السلام علیکم۔ آز بناوو أسۍ بچن باپتھ ٹِفن۔ ٹِفنس منٛز برو أسۍ سینڈوِچ تہٕ بیٚیہِ برو أسۍ برٛیڈ فرایز۔ بچن چھِ سینڈوِچ گژھان خۄش تہٕ وِزِ وِزِ دِمو أسۍ یِم سینڈوِچ تِمن سکوٗل سۭتۍ۔ تِم چھِنہٕ بتہٕ زیادٕ کھٮ۪وان کینٛہہ، مگر یہِ ہٮ۪کن تِم اصل پٲٹھۍ کھٮ۪تھ تہٕ بیٚیہِ چھُ تِمن مزٕ تہِ لگان۔ پٔکِو، کرو أسۍ جلدی جلدی شروٗع۔ یِم چھِ کینٛہہ چیٖز ییٚمہِ سۭتۍ أسۍ بچن باپتھ أزیُک سینڈوِچ بناوو۔ مےٚ چھِ نِمٕتۍ شےٚ ڈبل ژۄچہِ پیٖس، میٖڈیم سایز، وٕچھِو حظ۔ تہٕ بیٚیہِ چھُ مےٚ نیُمُت یہِ میونیز۔ میونیز میلیوٗ تۄہہِ ڈِپارٹمنٹل سٹورن منٛز یا پرووِجنل سٹورن منٛز، یِم تۄہہِ نزدیٖک چھِو۔ بیٚیہِ چھُ مےٚ نِمٕژ یہِ گازٕر اکھ، بیٚیہِ چھُ مےٚ نیُمُت یہِ لٲر اکھ تہٕ بیٚیہِ چھُ مےٚ نیُمُت یہِ ٹماٹر اکھ۔ گازٕر، لٲر تہٕ ٹماٹر یِم زُلہوکھ أسۍ گۄڈٕنٮ۪تھ۔ یِم کرہوکھ أسۍ پیٖل تہٕ بناوو أسۍ یِم زٲوِلۍ زٲوِلۍ ژکل یتھ۔ وٕچھ حظ، یِم چھِ واریاہ زٲوِلۍ یِم سلایسٕز بناونہِ۔ تہٕ امہِ پتہٕ کیٛاہ کرو أسۍ؟ امہِ پتہٕ اوٚن مےٚ یہِ برٛیڈ پیٖس تہٕ اتھ ژٹو أسۍ یِم اند۔ اتھ چھِ ژۄپٲرۍ یِم اند ژٹٕنۍ ییٚمہِ شراپہٕ سۭتۍ۔ تہٕ یِم اند تھاووکھ أسۍ الگ کُن جمع کٔرِتھ، یِم ژھٕنوکھ نہٕ أسۍ دٲرِتھ کینٛہہ، تِکیٛازِ یِمن چھِ اَسہِ برٛیڈ فرایز بناوٕنۍ۔ تہٕ یپٲرۍ چھِ سٲنۍ نرم نرم یِم برٛیڈ پیٖس تہِ تیار۔ تہٕ یپٲرۍ یِم ڈبل ژۄچن اَسہِ یِم اند ژٹے، یِم تھٲے مےٚ یِکُن پلیٹس منٛز، تھاوو أسۍ فِلحال سایڈس کُن۔ تہٕ یپٲرۍ اوٚن مےٚ میونیز، یپٲرۍ اوٚن مےٚ برٛیڈ سلایس پیٖس تہٕ یتھ متھو أسۍ پٮ۪ٹھٕ یہِ میونیز گۄڈٕنٮ۪تھ۔ چھُ واریاہ ٹیسٹی آسان، بچن چھُ یہِ واریاہ خۄش گژھان تہٕ بیٚیہِ چھُ یہِ طاقتی تہِ یہِ سینڈوِچ۔ تہٕ بچہٕ اگر نہٕ بتہٕ کھٮ۪ن تہٕ بٹ یہِ سینڈوِچ اگر یِم اکھ زٕ کھٮ۪ن تو یِمن میلہِ اصل وایٹامِنز یا باقٕے نیوٗٹرینٹس۔ تہٕ یتھ تھاوو یِم گازرِ کھنٛجہِ تہِ، یہِ ٹماٹر کھنٛڈ تہِ، یہِ لٲر کھنٛڈ تہِ، یا بچن ہُنٛد فیورِٹ سبزی تہِ ہیٚکِو اتھ پٮ۪ٹھ تُہۍ تھٲیِتھ۔ تہٕ بیٚیِس اندس تہِ متھو، بیٚیِس سلایسس تہِ۔ تہٕ یپٲرۍ انو گۄڈٕنیُک سلایس تہٕ یہِ بیٛاکھ سلایس ترٛاوو یتھ پٮ۪ٹھٕ۔ تہٕ وۄنۍ کرو أسۍ یتھ منٛزٕ باگ یِتھ کٔنۍ ٹرٛینٛگیوٗلر پیٖس۔ وٕچھ حظ، زٕ پیٖس بنے اَسہِ، یِتھَے کٔنۍ چھِ اَسہِ شےٚ پیٖس تیار تہٕ شٮ۪ن برٛیڈ پیٖسن بنے اَسہِ شےٚ سینڈوِچ۔ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھٲو مےٚ کڑٲے، کڑایہِ منٛز ترٛاوٕ بہٕ وۄنۍ یہِ تھَنہِ چمچہٕ اکھ بوٚڑ ہیوٗ۔ تہٕ یُتھُے یہِ تھٔنۍ یَگلہِ تہٕ یَتھ منٛز ترٛاوو أسۍ یِم ڈبل ژۄچن ہٕنٛدۍ اَنٛد، یِم أسۍ تیار ٲسۍ تھٲمٕتۍ کٔرِتھ، تہٕ یِم تَلہوکھ أسۍ ییٚتھۍ منٛزٕے تیُتھ کال، یوٚت کال نہٕ یِم تھوڑا سا کرسپی گژھن۔ وٕچھ حظ، یا دِمو أسۍ اَتھٕ سۭتۍ تہِ یِتھ کٔنۍ پھِران پھِران، تہٕ یِم چھِ وۄنۍ تیار۔ گیس تھاوو أسۍ بنٛد۔ یَپٲرۍ أنۍ مےٚ یِم ٹِفن باکس زٕ، أکِس باکسَس منٛز ترٛاوو یِم سینڈوِچ أسۍ۔ مےٚ چھِ پنٛنِس نِکَس ہابِل صٲبَس یِم سینڈوِچ خۄش گژھان، تہٕ منٛزٕ منٛزٕ چھُس بہٕ تٔمِس ٹِفنَس منٛز یہِ دِوان۔ تہٕ بیٚیہِ چھِ مےٚ یِم برٛیڈ فرایز، یِم تھاوو أسۍ بیٚیِس یَتھ ٹِفنَس منٛز۔ یِم چھِ واریاہ طاقتی تہِ تہٕ واریاہ مَزٕدار، نَتہٕ چھِ اَسہِ یِم ضایع گژھان۔ تہٕ یَپٲرۍ أنۍ مےٚ یہِ لۄکٕٹۍ کَوٕلۍ تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ ٹೊمیٹو کیچپ۔ اگر نَے بَچَن ٹೊمیٹو کیچپ چھُ خۄش کَران، تِم ہٮ۪کَن یہِ اَمہِ بغٲر تہِ کھٮ۪تھ۔ تہٕ ییٚمہِ منٛز تُلو أسۍ یہِ اَکھ برٛیڈ فرٛاے تہٕ کَرہون أسۍ ٹیسٹ، مَزٕ واریاہ اَصٕل، طاقتی تہِ۔ تہٕ یہِ ٹೊمیٹو کیچپ تھوٚو مےٚ ییٚتھۍ لنچ باکسَس منٛز یِمَن سینڈوِچَن سۭتۍ، تِمَن تھاوو أسۍ پٮ۪ٹھٕ وۄنۍ ڈَکھنہٕ تہٕ سٲنۍ دۄنوَے لنچ باکس چھِ تیار۔ أسۍ ہٮ۪کو یِم بَچَن سۭتۍ دِتھ، بَچہٕ چھِ یَتھ واریاہ شوقہٕ سان کھٮ۪وان تہٕ بیٚیہِ باسہِ تِمَن نوٚو ہیوٗ تہِ دِتُکھ اَسہِ کینٛہہ، کیٛازِ دۄہَے دۄہَے بَتہٕ دیُن سکوٗل، تِم چھِ گژھان پَتہٕ بور۔ بیٚیہِ چھُنہٕ یہِ بَچنٕے باپَتھ کینٛہہ، یہِ چھُ بَڑٮ۪ن باپَتھ تہِ، اَتھ ہٮ۪کَن سٲری کھٮ۪تھ، بَچہٕ تہِ بٔڑۍ تہِ۔ تہٕ أسۍ چھِ وِزِ وِزِ تۄہہِ سۭتۍ یِم نَیہِ نَیہِ ریسِپیٖز شِیر کَران۔ تُہُنٛد تہِ سٮ۪ٹھاہ شُکریہ کہِ تۄہہِ چھِو سانہِ یِم ریسِپیٖز پَسنٛد یِوان تہٕ تُہۍ تہِ چھِو شوقہٕ سان یِم بَناوان۔ تہٕ أسۍ کَرو وۄنۍ یہِ ٹیسٹ سینڈوِچ۔ مےٚ چھُ اَتھَس منٛز یہِ سینڈوِچ ٹِفن تہٕ اَکھ سینڈوِچ تُلہٕ بہٕ، یہِ چھُ مےٚ ایکسٹرا تھوٚومُت، تہٕ یہِ کَرو أسۍ ٹیسٹ۔ بسم اللہ۔ واریاہ مَزٕدار تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ۔ تہٕ بَچہٕ چھِ یَتھ واریاہ شوقہٕ سان کھٮ۪وان۔ وۄمید چھِ زِ تُہۍ تہِ بَنٲیِو یہِ سینڈوِچ، بیٚیہِ کھیٛانٲیوُکھ سٲری، بَچہٕ تہِ تہٕ بٔڑۍ تہِ۔ تہٕ بیٚیہِ دِیِو تُہۍ یہِ بَچَن ٹِفنَس سۭتۍ تہِ سۭتۍ، تہٕ تِم وٕڑاوَن یہِ سورُے اِنشاء اللہ۔ اگر تۄہہِ یہِ بَچَن ہُنٛد یہِ سینڈوِچ باکس آسِوٕ أزیُک پَسنٛد آمُت، تہٕ تُہۍ تہِ بَنٲیِو۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیُتھ کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔